کیازِ حضوٗرن ہٕنٛدِ یِنہٕ برونٛٹھ اوس یِمن کورٮ۪ن سۭتۍ کیٛاہ یِوان کرنہٕ؟ ظُلُم، زیادتی یِوان کرنہٕ۔ اِوٕن کہِ یِمن ٲسۍ زِندَے والان پوس، پتہٕ ٲسۍ یِمن زِندَے کران دفن۔ پتہٕ اگر کٲنٛسہِ خاندارنہِ خاندار مرِ ہے، تٔمِس اوس یِوان ؤریَس أکسٕے کمرس منٛز، أتی اوس آسان أمِس کھیوٚن، أتی اوس آسان أمِس چیوٚن، أتی اوس آسان أمِس پیشاب دیُن، تمام چیٖز۔ یہِ اوس أمِس سۭتۍ کیٛاہ یِوان؟ تاجدار علیہ السلام ییٚلہِ کائناتس آے، گۄڈٕنیُک نکاح کوٚرُن کٔمِس سۭتۍ؟ مۄنٛڈ خاتوٗن۔ کیٛازِ؟ یِمن مۄنٛڈن دیُت تحفظ جناب نبی تاجدار۔ یِمن دیُت رسول کائناتن عزت تہٕ وقار۔ یۄس میٲنۍ بیٚنہِ آز بازرٕچ زیٖنت بنیمٕژ، أمِس گۄڈٕ پزِ أمِس وٕچھُن، مےٚ یہِ زندگی میلے، یہِ کٔہٕنٛدِ برکت میلے یم، مےٚ یہِ عزت میلیو، یہِ کمہِ برکت میلیو، مےٚ یہِ وقار میلیو، یہِ کٔہٕنٛدِ برکت میلیو۔ یہِ موج گٔژھ دۄہس راتس آسٕنۍ درود پران جناب محمد رسول اللہ۔ یہِ گژھِ ہا زیادٕ شُکران کرُن، یہِ گژھِ ہا زیادٕ زیادٕ عبادت کرٕنۍ۔ مگر أمِس میانہِ بیٚنہِ گوٚو مٔشتٕے تاجدار، أمِس میانہِ بیٚنہِ گوٚو مٔشتٕے خدا تہٕ خدایہِ سُنٛد رسول۔ اللہ تعالیٰ فرماوان، دپان، یِمو ایذا دیُت خدایس تہٕ خدایہِ سٕنٛدِس رسولس، لعنهم الله في الدنيا والآخرة۔ دوٚپُن، تِمن پٮ۪ٹھ چھِ لعنت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ وأعد لهم عذابا مهينا۔ عن قریب انہِ تِمن پروردگار دردناک۔ چھِ دینی مجالس۔ اللہ تعالیٰ کٔرِن اَسہِ یِمن ہُنٛد شوق تہٕ ذوق عطا۔ بیٚیہِ دِیِن خداے اَسہِ زیادٕ زیادٕ مسجدِ منٛز بیٚہنُک توفیق۔ ییٖتِس کالس أسۍ مسجد پاکس منٛز بیٚہمو، أسۍ چھِ تیٖتِس کالس رحمتس اُمیدوار۔ أسۍ چھِ دۄہے نماز پران تہٕ وۄتھان تہٕ نیران۔ پتہٕ ییٚلہِ نیٖرِتھ چھِ، یا آسو دُکانن پٮ۪ٹھ، نتہٕ آسو موبایلن سۭتۍ تہٕ نتہٕ آسو غیبت کرنس منٛز ملوث۔ لیکن کوتاہ بہتر گوٚو اگر أسۍ یہِ ٹائم وٕنکٮ۪ن اللہ تعالیٰ سٕنٛدِس یادس منٛز گُزارو، تہٕ مےٚ باسان سانہِ زندگی ہُنٛد بہتریٖن ٹائم چھُ یِہوٚے۔ چھُنا؟ یِہوٚے پٔہر، یِہوٚے گھنٹہٕ۔ کیازِ باقین پٔہرن منٛز چھِ أسۍ غیبت تہِ کران، وناوٲنی تہِ اکھ أکۍ سٕنٛز کران، تہٕ موبایلس پٮ۪ٹھ نہ جانے کیٛاہ کیٛاہ چھُنہٕ وٕنکٮ۪ن یِوان کرنہٕ۔ تہٕ تِمو تمام چیٖزو نِش چھِ أسۍ وٕنکٮ۪ن منقطع۔ چھُنا؟ أسۍ چھِ وٕنکٮ۪ن یادِ خدایس منٛز۔ کیازِ نبی رحمت صلی اللہ علیہ وسلمو فرمو، اللہ تعالیٰ ہن چھِ کینٛہہ فرشتہٕ تھٲومٕتۍ صرف امہِ کامہِ خٲطرٕ، تِم چھِ وٕچھان کتٮ۪تھ چھِ چلان ذکرِ خدا۔ تِمن چھِ یِژٕے ڈیوٹی، تِم چھِ أتھۍ آسان دۄہس گتھ کران، کتٮ۪تھ چھُ چلان اللہ تعالیٰ سُنٛد کیٛاہ ذکر، نبی تاجدارن ہُنٛد ذکر۔ یام تِم کُنہِ جایہِ چھِ وٕچھان ذکرِ ہٕنٛز محفل، تِم چھِ یکدم پنٕنۍ رحمتٕکۍ پر بچھاوان۔ تیٖتِس کالس چھِنہٕ تِم تھوٚد وۄتھان کینٛہہ، ییٖتِس کالس نہٕ سۄ مجلس چھِ کیٛاہ گژھان؟ برخاست، اختتام۔ ییٚلہِ مجلس برخاست گژھان چھِ، یِم فرشتہٕ چھِ کھسان اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ رب چھُ یِمن ونان، بخاری حدیث چھُ، مفہوم چھُس بہٕ تۄہہِ برونٛٹھ کنہِ عرض کران۔ رب چھُکھ دپان، اے میانیو فرشتو، کتہِ پٮ۪ٹھ آیو؟ خدایس چھُ سورُے پتہ۔ رب چھُ علیم بذات الصدور۔ لیکن تیٚلہِ تہِ چھُ خداے ونان کمن؟ فرشتن، تُہۍ کتہِ پٮ۪ٹھ آیو؟ یِم چھِ دپان، أسۍ آیہِ فلٲنی پاندٕ چھِ أسۍ جامع مسجد، تتہِ اوس چلان ذکرِ خیر۔ اچھا ٹھیٖک۔ تِم کیٛاہ ٲسۍ منٛگان؟ تِم ٲسۍ دپان، خدایا، اللہم انی اسألک الجنہ، اسہِ کر جنت عطا۔ فرشتو، تِمو چھا جنت وُچھمُت؟ یہِ کُس چھُکھ ونان؟ اللہ تعالیٰ۔ فرشتو، تِمو چھا جنت؟ نہ حض خدا صٲب، جنت چھُکھ نہٕ وُچھمُت کینٛہہ۔ اگر تِمو وُچھمُت آسہِ ہا، تِم کیٛاہ کرہن؟ ربا، تِم نیرہن نہٕ تیٚلہِ مسجد منٛز نٮ۪برٕے۔ تِم نیرہن نہٕ تیٚلہِ مسجد منٛز نٮ۪برٕے۔ یہِ کُس چھُ ونان؟ فرشتہٕ۔ کمن ونان؟ اللہ تعالیٰ۔ اچھا ٹھیٖک۔ بیٚیہِ کیٛاہ ٲسۍ کران؟ تِم ٲسۍ منٛگان، پروردگارا، اللہم اجرنی، نارِ جہنم کہِ نار نِش ٲسۍ منٛگان۔ تِمو چھا جہنم وُچھمُت؟ نہ حض ربا، جہنم تہِ چھُکھ نہٕ وُچھمُت۔ اگر تِمو وُچھمُت آسہِ ہا، تِم کیٛاہ کرہن؟ تِم حض کھیٚہن نہٕ کِہیٖنۍ دُنیاہَس منٛز، نہ چیٚہن کینٛہہ۔ تِم کیٛاہ کرہن؟ صرف منٛگہن دعا کٔمِس؟ یوٗت گژھِ ہا تِمن خوف، یوٗت گژھِ ہا تِمن ڈر، تِمن نہ روزِ ہا کھیوٚن یاد، نہ چیوٚن یاد، نہ شۄنٛگُن یاد، نہ کانٛہہ چیٖز۔ یِتھ کٔنۍ زن فرمو جناب محمد رسول اللہ، أمۍ وٕچھ کینٛہہ یار، کینٛہہ جوان وٕچھِن، یِم وٕچھِن اسان۔ کیٛاہ وٕچھِن؟ اسان۔ نبی پاک درٛاو اکہِ دۄہ اتہِ کِنۍ، اتہِ وٕچھِن کینٛہہ جوان، نوجوان، یِم کیٛاہ وٕچھِن؟ اسان۔ فرماوان تاجدارن فرمونکھ، تُہۍ کیٛاہ چھِو اسان؟ کٔمۍ چیٖزن اسنٲونو؟ ٹاٹھۍ نبی یِتھ پٲٹھۍ۔ حضورو فرمونکھ، واللہ، قسم چھُم پروردگار عالمین سُنٛد، لو تعلمون ما اعلم، یہِ بہٕ زانان چھُس اگر تُہۍ تہِ زٲنِو، یہِ بہٕ زانان چھُس اگر تُہۍ تہِ زٲنِو۔ اہن حظ ٹاٹھۍ نبی، تیٚلہِ کیٛاہ کرہو؟ فرمونکھ، لضحکتم قلیلا ولبکیتم کثیرا۔ تُہۍ ہا ٲسِہِو دُنیاہس منٛز کم، ودِہِو زیادٕ، بلکہِ گژھیو تۄہہِ اسُن مٔشتٕے۔ بیٚیہِ جایہِ کوٚر تاجدارن بیان، دوٚپنکھ، تیٚلہِ ہا گژھیو تۄہہِ پننٮ۪ن گرٕ واجنٮ۪ن نِش گژھُن تہِ مٔشتٕے۔ تُہۍ ہا رٔٹِو جنگلٕچ وتھ، تُہۍ ہا دٔپِو پروردگارس، خدایا، أسۍ کیازِ ٲسۍ نہٕ یِمے کُلۍ؟ اسہِ یِہن ژٹنہٕ تہٕ قیامت کہِ دۄہ آسہِ ہا نہٕ حسابٕے۔ اے فرشتو، کتہِ پٮ۪ٹھ آیِو؟ اے رۄبا، أسۍ حظ آے فلٲنی مسجد پٮ۪ٹھ۔ تِم حظ ٲسۍ منگان، اللہم انی اسألک الجنہ، اللہم اجرنی من النار۔ رۄبن دوٚپنکھ، جہنم چھُکھا وُچھمُت؟ تِمو، نہ حظ خدایا، اگر وُچھن تیٚلہِ کیٛاہ کرن؟ تِم حظ روزن رٲتۍ راتس یِہے عبادت کران، کھیوٚن تہِ گژھِ ہاکھ مٔشتٕے، چیوٚن تہِ گژھِ ہاکھ مٔشتٕے۔ اللہ اللہ، اے میانیو فرشتو، گواہ روٗزِو۔ رۄب ونان کمن؟ فرشتن، میانیو فرشتو، گواہ روٗزِو۔ خدایا، گواہ کتھ چیٖزس چھُ روزُن؟ دوٚپنکھ، یِم تہِ تتہِ نارِ جہنم کہِ نارٕ نِش ٲسۍ نجات منگان، مغفرتُک سوال ٲسۍ کران اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز، اے میانیو فرشتو، گواہ روٗزِو، تِمن سارنٕے کوٚروٕ مےٚ گۄنہن مغفرت۔ یِژھ چھِ یہِ مجلس، ییٚتہِ چھُ گۄنہن بنان کیٛاہ؟ عفو۔ اتہِ ؤتھِس بہٕ اوسُس تاجدار، دوٚپُس، پروردگار، تتہِ ٲسۍ کینٛہہ، تِم نہ ٲسۍ ذِکرٕے کران، نہ ٲسۍ تِم کِہیٖنۍ، تِم ٲسۍ کلہٕ بۄن کُن تھٲوِتھ نِندرٕ کران۔ رۄبن دوٚپنکھ، یِمن مےٚ مغفرت کوٚروٕ، یِہنٛدی وسیٖلہٕ کوٚر مےٚ ہُمن دۄن تہِ مغفرت۔ پتہ چلا یِمن مجالسن منٛز گژھِ بِہُن۔ تاجدارن کوٚر بیان، دوٚپُن پننٮ۪ن صحابن، اے میانیو صحابو، جنتہٕ کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ ٲسۍزیو بیہوان، پتہٕ ٲسۍزیو تمہِ جنتہٕ منٛز مٮ۪وٕ کھٮ۪وان۔ یِمو صحابو کوٚر عرض، ٹاٹھہِ نبی، جنتٕکۍ باغے چھِ جنت عرشِ مجیدس پٮ۪ٹھ، ییٚتہِ کتہِ بیہمو جنتہٕ کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ؟ یِم جنتٕکۍ بٔٹھۍ کم حض گٔے یا رسول اللہ؟ دوٚپنکھ، جنتٕکۍ بٔٹھۍ ہا گٔے ذِکرِ ہٕنٛز محافل۔ ییٚتٮ۪تھ تہِ ذِکِر چلان آسہِ، اہن جنتٕکۍ مٮ۪وٕ کیٛاہ گٔے؟ فرمونکھ، اتہِ پٔرِو سبحان اللہ، الحمدللہ، اللہ اکبر۔ یِمے ہا گٔے جنتٕکۍ مٮ۪وٕ میانیو جوانو۔ تلا یِم سبحان اللہ، الحمدللہ، اللہ اکبر، لا حول ولا قوة الا باللہ العلی العظیم، لا الہ الا اللہ۔ یُس اتھ ذِکرِ منٛز روٗد، فِکرِ منٛز روٗد، وَن میانہِ جوانا، أمۍ سُنٛد دِل روزِ ہمیشہِ تر، معطر روزٮ۪س یِہوٚے دِل۔ مگر سٲنۍ دِل گٔے بے قرار۔ علمدارن فرمو، دِل چھُے گاڈ تَے ہۄکھمو تھاوُن، ذِکرِ ہُنٛد بوٗنۍ دیٖس لَسیو تَوَے۔ یورٕ ووٚتھُے بریلی پٮ۪ٹھ میون امام، الشاہ امام احمد رضا خان فاضل بریلی، أمۍ دِژ نَے ہندوستان چہِ سرزمین پٮ۪ٹھ کرٛٮ۪کھ۔ دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا۔ یورٕ ووٚتھ میون علمدار، دوٚپُن، نیک ڈولن، نیک ڈولن بد پھلن، بے عقل کرن امامت۔ نیک ڈولن بد پھلن، بے عقل کرن امامت۔ ویتھٕ ہۄکھان، ہنر گرٛزان، تیٚلہِ مالہِ آسی واندر راج۔ أتھۍ کٔر ترجمٲنی میٲنۍ امام احمد رضا صٲبن۔ دوٚپُن، سوٗنا جنگل، آہا، سوٗنا جنگل، رات اندھیری، کالی بدلی چھائی ہے، سونے والو جاگتے رہیو، چوروں کی رکھوالی ہے۔ کلام میانہِ جوان، کر سودا جناب محمد رسول اللہ سۭتۍ۔ ولا آیو پنُن پان کر حوالہٕ جناب نبی تاجدارس۔ ربا چھُے فرماوان، ییٚلہِ یہِ نبی ژےٚ رٲضۍ گژھی، رٲضۍ گوٚوُے ذاتِ پاکہِ حضرتِ۔ از چھُ میلاد، از چھُ میلادٕکۍ دۄہ، از چھُ خوشی ہٕنٛدۍ دۄہ، از چھُ اللہ تعالیٰ قرآنِ مجیدس منٛز کران برونٛٹھٕے بیان۔ اے نبی، ژٕ وَن یِمن، قل بفضل اللہ، ییٚلہِ تۄہہِ خۄداے سٕنٛدِ طرفہٕ میلوٕ فضل۔ اے نبی، ژٕ وَن یِمن، ییٚلہِ یِمن خۄداے سٕنٛدِ طرفہٕ کیٛاہ میلہِ؟ فضل میلہِ، وبرحمتہ، بیٚیہِ ییٚلہِ یِمن کیٛاہ میلہِ؟ رحمت میلہِ۔ کٕہٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اہن حض، رب کرُن کیٛاہ چھُکھ؟ فلیفرحوا، یِمن دپ خوشی منٲیِو۔ یِمن دپ، ییٚلہِ تۄہہِ کیٛاہ میلوٕ؟ فضل۔ ییٚلہِ تۄہہِ کیٛاہ میلوٕ؟ مفسرینو کوٚر بیان، شارحینو کوٚر بیان، تفسیر دانو کوٚر بیان۔ دوٚپُکھ، فضل دٔپِتھ تہِ گوٚو محمد رسول اللہ۔ کائناتس دیُت خداین جناب نبی تاجدار۔ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ دوٚپُن، مومنن تھٲوٕم منت۔ تلہ ؤنِو سٲری، مومنن تھٲوٕم منت۔ کیازِ حض میانہِ رب، ژےٚ نعمژٕ ییٖژاہ کَرٮ۪تھ عطا؟ کُنہِ پٮ۪ٹھ ووٚنُتھ نہٕ منت، مگر ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، دوٚپُن، مےٚ تھٲومو منت، مےٚ سوٗزمو جناب محمد رسول اللہ۔ ییٚلہِ خۄداے وَنہِ، مےٚ تھٲومو منت، گوٚو زانُن گژھِ، یہِ چھِ عظیٖم نعمت۔ چھنا؟ یہِ چھِ عظیٖم رحمت دِژمٕژ اَسہِ ذاتِ پاکہِ حضرتِ رب۔ دپان، اتھ پٮ۪ٹھ کیٛاہ منٲیِو؟ تیٚلہِ ؤنِو سٲری۔ ژےٚ چھُتھ زوٗل کوٚرمُت مسجد، کیٛازِ کوٚرُتھ؟ کیٛازِ کوٚرُتھ؟ دوٚپُتھ، از چھُ یتھ رٮ۪تس منٛز آمُت محمد، أہنٛزِ خوشی منٛز کوٚرُتھ ژےٚ مسجد کیٛاہ؟ خۄداے آسی گوٚمُت خۄش۔ کیٛازِ أمِس چھُنا غرضٕے کہِ میون نبی گوٚژھ یُن رنٛزناونہٕ۔ کیٛازِ یہِ چھُ رنٛزنومُت کٔمۍ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ أمِس چھِ تعریٖف کٔرمٕتۍ پروردگارن، أمِس چھِ تعریٖف کٔرمٕتۍ رب ذوالجلالن۔ أسۍ کیٛاہ تعریٖف کرو تاجدار علیہ الصلوۃ والسلامس؟ توے ووت امام احمد رضا خان فاضل بریلی علیہ رحمہ، دوٚپُن، اے رضا، خود صاحب قرآن ہے مداح حضور۔ دوٚپُن، اے رضا، ژٕ کیٛاہ تعریٖف کرکھ تاجدارس؟ أمِس چھُ تعریٖف کرن وول پانے پروردگار۔ أمِس چھُ تعریٖف کرن پانے کُس؟ ذاتِ پاکہِ حضرتِ۔ پتہٕ کیٛاہ ونان، تجھ سے کب ممکن ہے پھر مدحت رسول اللہ کی۔ دوٚپُن، اے رضا، چٲنۍ چھنہٕ مجالٕے، ژٕ کیٛاہ کرکھ تاجدارس تعریٖف؟ کیٛازِ أمِس چھُ تعریٖف کرن وول ذاتِ پاکہِ حضرتِ اللہ، أمِس چھُ پانہٕ تعریٖف کرن پروردگار عالمین۔ تو پتہ چلا، ییٚمِس رب تعریٖف کران آسہِ، تٔمِس نبی سٕنٛز شان کۭژاہ بُلند آسہِ، تٔمِس نبی سُنٛد مقام کوتاہ بُلند آسہِ، تٔمِس رسول سُنٛد وقار کوتاہ بُلند آسہِ۔ اوے وُنہِ چھُ کائناتس منٛز پروردگارس اننَے، وُنہِ چھُنہٕ کائناتس وجوٗدس منٛز آمُت کینٛہہ۔ ربن کوٚر گۄڈے تاجدار سٕنٛدِ میٖلادُک اعلان۔ کیٛاہ کوٚرُن؟ مجلس حض منٲو خۄداے۔ کتہِ؟ یۄس ژٕ مجلس مناوان چھُکھ میٖلادٕچ، یہِ چھِ منٲومٕژ کٔمۍ؟ میلاد گوٚو حضوٗرن ہُنٛد بیان کرُن، زیُن بیان کرُن، تاجدارن ہُنٛد تولُد کیٛاہ کرُن؟ بیان کرُن، أہنٛز شان بیان کرٕنۍ، أہنٛز عظمت بیان کرٕنۍ۔ وۄنۍ یہِ بیان کُس چھُ کران؟ ذاتِ پاکہِ حضرتِ۔ وٕچھ پتہٕ کیٛاہ چھُس ونان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ یاد کر حض یا رسول اللہ۔ کٔمِس چھُ ونان؟ تاجدارس۔ ژٕ کر یاد یا رسول اللہ صلی اللہ علیہ وسلم، جب اللہ نے نبیوں سے وعدہ لیا، ییٚلہِ خداین وعدٕ ہیوٚت کمن؟ زٕ مجلس گٔے۔ اکھ گٔے خدایہِ سٕنٛز مجلس، یعنی توحیدٕچ مجلس۔ تتھ منٛز ووٚن پروردگارن تِمن، تُہۍ چھِوا مےٚ مانان خدا؟ تِمو ووٚن، قالوا بلیٰ۔ تِمو ووٚن، مۄکلے کتھ۔ الست بربکم، تُہۍ چھِوا مےٚ مانان کیٛاہ خداے؟ ساروی دیُت جواب، قالوا بلیٰ۔ مۄکلے، مجلس گٔے برخاست۔ ییٚلہِ وۄنۍ نبی سٕنٛز وٲرۍ وٲژ، ییٚلہِ وۄنۍ تاجدار سٕنٛز کیٛاہ وٲژ؟ وٲرۍ وٲژ۔ اتہِ نہٕ عام انسان، نہ، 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 اتہِ تھٲیِن نہٕ وۄنۍ عام کینٛہہ، تِم کیٛاہ کٔڑِن نٮ۪برٕے؟ اتہِ أنِن خاصن ہٕنٛدۍ روح۔ کمن ہٕنٛدۍ؟ خاصن ہٕنٛدۍ ارواح أنِن، روح أنِن، یِمے کٔرِن جمع۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ۔ دوٚپنَس، یاد کر حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ پروردگار عالمینن نبیینن ہیوٚت وعدٕ۔ نبیین ہیوٚتُن کیٛاہ وعدٕ؟ دوٚپنکھ، میں تمہیں کتاب اور حکمت عطا کروں گا۔ بہٕ کرو تۄہہِ کتاب تہِ عطا، حکمت تہِ عطا۔ پھر تمہارے پاس وہ عظمت والا نبی آئے گا، تشریف لائے گا، شان والا نبی آئے گا، معرفت والا نبی آئے گا، رحمت والا نبی آئے گا۔ رب چھُ فرماوان، جو تمہاری کتابوں کی تصدیق فرمانے والا ہے۔ یہِ نبی انن یُس اتھ کیٛاہ کرِوٕ؟ تصدیق کرِوٕ۔ اہن حض رب، اسہِ کیٛاہ چھُ کرُن؟ فرماوان، تو تم ضرور، پتہٕ چھُکھ فرماوان پروردگار عالمین، لتؤمنن به، تُہۍ أنۍزیو أمِس نبیَس پٮ۪ٹھ ایمان۔ خدایس چھِ پتہ، ییٚلہِ بہٕ نبی علیہ السلام انن، تمہِ ساتہٕ آسہِ نہٕ آدم علیٰ نبینا علیہ السلام کینٛہہ۔ ییٚلہِ بہٕ نبی انن، تمہِ ساتہٕ آسہِ نہٕ نوح علیہ السلام کینٛہہ۔ ییٚلہِ بہٕ نبی انن، تمہِ ساتہٕ آسہِ نہٕ ادریس علیٰ نبینا علیہ السلام کینٛہہ۔ کیازِ خدایس چھُ یہِ نبی انُن ٲخرس پٮ۪ٹھ، لاسٹس پٮ۪ٹھ، لیکن رب چھُکھ دپان، او آدم، اگر بہٕ یہِ چٲنِس دورس منٛز انن، ژٕ نہ کٔرزِ نہٕ تمہِ چیٖزُک اعلان، کمہِ چیٖزُک؟ بہٕ چھُس نبی۔ تیٚلہِ لتؤمنن به۔ دوٚپنس، ژٕ ؤنۍزِ تمہِ ساتہٕ، بہٕ چھُس اُمتی جناب محمد رسول اللہ۔ تمہِ ساتہٕ چھُے ژےٚ نبی آسنُک اعلان کرُن، ژےٚ چھُے کرُن اعلان، بہٕ کیٛاہ چھُس؟ اُمتی جناب محمد رسول اللہ۔ ایمان چھُ تی فرماوان۔ ییٚمہِ ساتہٕ مےٚ دوٚپ، میانہِ رۄبا، امہِ ساتہٕ نَے آدم آسہِ نہٕ موجوٗدٕے، لیکن پروردگار چھُ فرماوان بُتھِ، ولتنصرنه۔ اکھ أنۍزیو أمِس نبیَس پٮ۪ٹھ ایمان، بیٚیہِ کٔرۍزیو أمِس نبیَس مدد۔ یِم نبی آسنا زِندٕ ییٚتھۍ دُنیاہَس منٛز تَمہِ ساتہٕ ییٚلہِ نبی یِیہِ، کِنہٕ یِم آسن ییٚمہِ دُنیا درٛامٕتۍ؟ مدد کُس کرِ؟ زِندٕ ہا کِنہٕ یُس ییٚمہِ دُنیا نٮ۪بر درٛامُت آسہِ؟ گوٚژھ نا کرُن مدد سُے۔ مگر اللہ تعالیٰ چھُ فرماوان یِمن، اکھ أنۍزیو أمِس پٮ۪ٹھ کیٛاہ؟ بیٚیہِ کٔرۍزیو أمِس پٮ۪ٹھ، أمِس کٔرۍزیو مدد۔ میانہِ خدایہِ، یِمو منٛز نَے تَمہِ دۄہ کٕہٕنۍ آسہِ نہٕ۔ نہ آسہِ آدم، نہ آسہِ شیٖث علیہ السلام، نہ آسہِ نوح علیہ السلام، نہ آسہِ عیسیٰ علیہ السلام، نہ آسہِ موسیٰ علیہ السلام۔ لیکن اللہ تعالیٰ چھُ یِمن فرماوان، اکھ أنۍزیو ایمان أمِس، وُنہِ چھُ نبی کائناتس یِنَے، وُنہِ چھُ آدم کائناتس یِنَے، وُنہِ چھُ شیث علیہ السلام کائناتس یِنَے، وُنہِ چھِ تمام پیغمبر یِنَے، وُنہِ چھُ وجوٗدٕے چھُنہٕ کُنہِ چیٖزُک، مگر اللہ تعالیٰ چھُ گۄڈَے عالمِ ارواحس پٮ۪ٹھ نبی سٕنٛز محفل منٛز۔ مےٚ چھُ اَنُن کائناتس جناب محمد رسول اللہ۔ یِمو ساروی کٔرۍ تعریٖف۔ ییٚلہِ حضرت شیث علیہ الصلوۃ والسلامس نِش حضرت آدم علیہ السلام کران نصیحت پننِس اولادس، دوٚپنس، گوٚبرا، ییٚلہِ دعا منٛگکھ، مٔنٛگزِ وسیلے بہ محمد صلی اللہ علیہ، کیازِ 350 ؤرین ووٚد حضرت آدم علیہ الصلوۃ۔ جلال الدین سیوطی رحمۃ اللہ علیہ چھُ فرماوان، 350 وُہٕرۍ کٔر پروردگار عالمینن حضرت آدم علیٰ نبینا علیہ السلام سُنٛد کیٛاہ؟ توبہٕ قبوٗل، مگر ناو ہیوٚتُن جناب محمد۔ أمِس دوٚپ ربن، ژےٚ کِتھ پٲٹھۍ پرزنوتھن یہِ نبی؟ دوٚپُن، میانہِ ربا، جنتہٕ کٮ۪ن پنہٕ ؤتھرن پٮ۪ٹھ وُچھُم أمۍ سٕے نبی سُنٛد ناو۔ جنتہٕ کٮ۪ن پنہٕ ؤتھرن پٮ۪ٹھ وُچھُم، ییٚلہِ بہٕ جنتس منٛز اوسُس، تتہِ وُچھ مےٚ پنہٕ ؤتھرن پٮ۪ٹھ أمۍ سٕے نبی سُنٛد ناو، تتہِ وُچھ مےٚ کنٮ۪ن پٮ۪ٹھ أمۍ سٕے نبی سُنٛد ناو، بلکہِ ییٚلہِ ژےٚ بہٕ ترٛووتھس ہندوستان چہِ سرزمین پٮ۪ٹھ میانہِ ربا، ییٚلہِ مےٚ عرشِ مجیدس کُن نظر ترٛٲو، اتہِ وُچھُم عرشِ مجیدس پٮ۪ٹھ لیکھِتھ لا الہ محمد رسول اللہ۔ مےٚ دوٚپ، یہِ گژھِ ٹوٹھ آسُن پروردگارس، أمِس سۭتۍ گژھِ محبت آسُن خداوند قدوسس۔ میانہِ ربا، وۄنۍ اوٚن مےٚ یِہوٚے محمد وسیلہٕ، یُس ژےٚ پننِس ناوس سۭتۍ چھُتھ جُڑومُت۔ اے آدم، پرزنوتھن کتہِ؟ میانہِ ربا، مےٚ وُچھ نا جنتس منٛز أمۍ سُنٛد ناو لیکھِتھ، پنہٕ ؤتھرن پٮ۪ٹھ أمۍ سُنٛد ناو لیکھِتھ۔ اللہ، اللہ، میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ؤلِو یہِ محفلہ منو پانے ذاتِ پاکہِ حضرت اللہ۔ ربا ونان پننٮ۪ن یِمن عالمِ ارواحس منٛز یِمن انبیاء، یہِ نبی چھُم سوزُن کائناتس، اکھ أنۍزیو أمِس پٮ۪ٹھ کیٛاہ؟ بیٚیہِ کٔرۍزیوس۔ یِم آسنا دُنیاہس منٛز کِنہٕ یِم آسن درٛامٕتۍ؟ حضوٗر ییٚلہِ آو، اتہِ مہ اوس کٕہٕنۍ، نہ عیسیٰ، نہ موسیٰ۔ مگر اللہ تعالیٰ چھُس دپان، تُہۍ کٔرۍزیو أمِس تاجدارس کیٛاہ؟ حضرت نبی پاک علیہ السلام کھوٚت معراجس۔ کیٛاہ کھوٚت؟ دپان، نبی کتہِ چھُ ییٚمہِ دُنیا نیٖرِتھ مدد کران؟ مےٚ دوٚپ، خۄداے ونان یِمن، تُہۍ کٔرۍزیوس مدد ییٚمہِ دُنیا نیٖرِتھ، چھُنا؟ مگر موسیٰ نبی کریم کھوٚت معراجس۔ ییٚلہِ معراج چہِ رٲژ منٛز گوٚو، اورٕ آس، واپس ییٚلہِ ووت، اتہِ سمکھیو حضرت موسیٰ علیٰ نبینا علیہ السلام۔ دوٚپُن، اے محمد صلی اللہ علیہ وسلم، امتس کیٛاہ اوٚنُکھ؟ دوٚپُن، موسیٰ، امتس انیم 50 وقت نماز، یِم دِژ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ موسیٰ ووتھُس اورٕ واپس، دوٚپُن، میانہِ نبی علیہ السلام، واپس گژھ، کیٛاہ دلیل؟ امت نہ حض ہیٚکی نہٕ 50 وقت نماز ادا کٔرِتھ۔ وۄنۍ کُس بنیو وسیلہٕ؟ ژےٚ تہٕ مےٚ کٔمۍ کوٚر وۄنۍ اتھ منٛز مدد؟ کوٚر نا؟ پروردگار سُنٛد نبی کھوٚت واپس، واپس ؤسِتھ ؤژھ پانٛژھ وقت نماز اورٕ، یِم کرن عطا حضرت رسول تاجدارس۔ گوٚو پتہ چلا، انبیاء چھِ ییٚمہِ دُنیا نیٖرِتھ تہِ کیٛاہ کران؟ اللہ تعالیٰ چھُ فرماوان، اکھ أنۍزیو أمِس پٮ۪ٹھ کیٛاہ؟ ایمان، بیٚیہِ کٔرۍزیو أمِس مدد۔ پتہٕ فرمونکھ، قال أأقررتم وأخذتم على ذلكم إصري۔ اللہ تعالیٰ ہن فرمونکھ، کیٛاہ تُہۍ چھِوا اتھ حُکمس پٮ۪ٹھ کران انکار؟ مانان چھِوا؟ مونوا؟ اکھ أنۍزیو أمِس پٮ۪ٹھ کیٛاہ؟ بیٚیہِ کٔرۍزیو أمِس کیٛاہ؟ تۄہہِ مونوا یہِ حُکم میون؟ تُہۍ چھِوا ایٚکسیپٹ کران؟ تُہۍ چھِوا یہِ مانان؟ اورٕ ؤتھِس یِم واپس۔ قرآن مجید کران بیان، دپان چھِ، قالوا أقررنا۔ اے ربا، أسۍ حض چھِ اقرار کران، اکھ انو أمِس۔ أمِس پٮ۪ٹھ کیٛاہ؟ بیٚیہِ کرو أمِس کیٛاہ؟ مدد۔ اَسہِ حض کوٚرُے یہِ ایٚکسیپٹ، اَسہِ حض کوٚر قبوٗل۔ ٹھیٖک؟ وۄنۍ کرے انبیاء ارواح، کوٚر وۄنۍ عالمِ ارواحس منٛز قبوٗل۔ گٔیے مۄکلے کتھا، یِتھ کٔنۍ ہُمو ووٚن، ربن فرمونکھ، "الست بربکم"، کیٛاہ تُہۍ چھُوا مےٚ کیٛاہ خۄد رب مانان، خۄدا مانان؟ ہُمو کیٛاہ ووٚن؟ قالوا بلیٰ، اہن حض مۄکلیو، مۄکلیو چیپٹرٕے۔ ییٚتٮ۪تھ تہِ وۄنۍ گوٚژھ ہا وۄنۍ رب یِمن وَنُن، تۄہہِ اوٚنوا، کوٚروا اقرار؟ یِمو ووٚن اورٕ، قال اقررنا، اَسہِ کوٚر اقرار، مۄکلے چیپٹر، گٔیے کلوز، مۄکلے کتھ۔ مگر نہ، نہ، اللہ تعالیٰ چھُ واپس فرماوان، قال فاشهدوا وأنا معكم من الشاهدين۔ ہیا اقرار کرن والو، أتھۍ پٮ۪ٹھ نہ گژھِ نہٕ بس کینٛہہ۔ تیٚلہِ کیٛاہ؟ دوٚپنس، اے آدم، ژٕ بن گواہ۔ حضرت شیث علیہ السلامس، آ، اَسہِ کوٚر اقرار۔ ہُہ بنووُن ہُمِس گواہ، یہِ بنووُن ییٚمِس گواہ۔ دوٚپنکھ، اکھ أکِس پٮ۪ٹھ بِہِو گۄڈٕ پانہٕ ؤنۍ کیٛاہ؟ گواہ۔ ییٚلہِ یِم پانہٕ ؤنۍ گواہ بیٖٹھۍ، ییٚلہِ یِمو پانہٕ ؤنۍ گوٲہی دِژ، ربن دوٚپنکھ، ؤلِو، ؤلِو، تۄہہِ ہا بیٖٹھِو اکھ أکِس پٮ۪ٹھ گواہ، مگر بہٕ چھُسو اتھ کتھِ تۄہہِ گواہ۔ کیٛازِ یہِ ما چھِ عام انسان سٕنٛز کتھ؟ یہِ چھِ کتھ جناب محمد۔ ایمان چھُ یِہوٚے نبی علیہ الصلوۃ والسلام۔ اگر اتھ ایمانس منٛز کُنہِ قٕسمٕچ کمی پیشی روٗز، محبتس منٛز کمی پیشی روٗز، اتار چڑھاو روٗد، مۄکلیو، ایمانٕے چھُے نامکمل۔ اوے چھُے علامہ اقبال علیہ رحمہ کران بیان، دوٚپنَے، محمد کی محبت دین حق کی شرط اول ہے، ہو اگر اسی میں خامی تو سب کچھ نامکمل ہے۔ مگر میانہِ جوانا، بہٕ چھُسے ونان، زُلُے یوت چھُے نہٕ محبت کینٛہہ، جنڈے کھالُن چھُے نہٕ محبت کینٛہہ، چوٗنے یوت چھکُن چھُے نہٕ محبت کینٛہہ۔ تیٚلہِ کیٛاہ؟ نبی پاکن فرمو، مےٚ چھِ تُہنٛدِ دُنیہٕکۍ ترٛےٚ چیٖز پسند۔ ٹاٹھۍ نبی کیٛاہ کیٛاہ؟ فرمو تاجدار علیہ الصلوۃ والسلامن، گۄڈٕنیُک چیٖز چھُم پسند، سُہ گوٚو نکاح۔ دوٚیِم چیٖز چھُم پسند، سۄ گٔے عطر، مُشُک۔ ترٛیٚیِم چیٖز کیٛاہ حض میانہِ نبی؟ فرمووُن نماز، یہِ نماز چھے میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ ییٚمۍ زوٗل لوگ مگر نماز پٔرٕن نہٕ کینٛہہ، لوٚگ سا کُنہِ؟ ییٚمۍ زوٗل لوگ صبحٲے فجر پرنہِ آو نہٕ کینٛہہ، لوٚگ سا کُنہِ؟ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، ییٚمۍ ووٚن مےٚ چھُ تاجدارس سۭتۍ محبت، پتہٕ آو نہٕ صبحٲے مسجد کینٛہہ، مسجد ژاو نہٕ کینٛہہ۔ اگر اَپزور آسہِ وُچھُن، تیٚلہِ وُچھزن یِہوٚے انسان۔ وَلہٕ میلاد مناون والیا، مبارک ہا چھُے میلاد مناونس، حضور علیہ الصلوۃ والسلامن ہُنٛد دۄہ مناونس۔ مگر یہِ تہِ وُچھتا صاحبِ میلادن کیٛاہ فرمو؟ میٲنۍ تاجدار علیہ السلامن فرمووُے، مروا اولادکم بالصلاۃ۔ دوٚپنَے، ییٚلہِ بچہِ گوٚوُے 7 وُہُر، أمِس دیٖزِ نمازِ ہٕنٛز تعلیٖم۔ یہِ پرنٲوزٮ۪ن یہِ اولاد پنُن نماز، یہِ پنُن اولاد ژھٲنٛڈزٮ۪ن مسجدِ، اوب ژوب کٔرزٮ۪س مسجدِ ہُنٛد۔ فرمونَے، واضربوہم علیہا وہم ابناء عشر۔ دوٚپنَے، مالو، ییٚلہِ یہِ اولاد 10 وُہُر گژھی، اگر نہٕ مٔشیٖد نیری کینٛہہ، ژٔنٛڈا لٲجزٮ۪س، ٹافا لٲجزٮ۪س، مگر مٔشیٖد أنۍزٮ۪ن۔ آز چھِ أسۍ زِٹھۍ تہِ بنیمٕتۍ، مگر اولاد چھِنہٕ مٔشیٖدن یِوٲنی۔ ما چھُ؟ آز چھُس بہٕ تبلیغ کرنہِ تہِ درٛامُت، مگر اولادن چھُس نہٕ تعلیٖم دِوان نمازن ہٕنٛز۔ یہِ کٔمِس چھُ گۄڈٕ کرُن؟ یہِ چھُ انسانس پننہِ گرِ پٮ۪ٹھ کرُن گۄڈٕ سٹارٹ۔ دیٖنٕچ دعوت دِژ رسول تاجدار علیہ السلامن کتہِ پٮ۪ٹھ؟ اسہِ لوٚگ ونُن لُکنٕے یوت، پنُن پان گوٚو مٔشتٕے۔ اوے ونے علمدارن، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ دوٚپُن، بہٕ ہسا درٛایس لُکن واز پرنہِ۔ مےٚ دوٚپ، پانہ گۄڈٕ وٕچھ یہِ کلمہٕ کیٛاہ چھُے ژےٚ ونان۔ پتہٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، نصر بابو، جنگل کھسُن ہا گٔیم خٲمی۔ مےٚ دوٚپ، یہِ آسہِ بٔڑ عبادت، یہِ ہا ٲس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ کُنی کتھ۔ کُنہِ رَے وَنَے، کُنہِ نو روزکھ۔ یہِ چھُ کیٛاہ وَنان؟ کُنہِ رَے وَنَے، کُنہِ نو روزکھ۔ أمۍ کُنہِ رَن دیُتنم جلاو۔ عقل تہٕ فِکر تور کوٚت سوزکھ؟ کٲنٛسہِ نبا ہیوٚکُے مالہِ چٮ۪تھ سُہ دٔریاو۔ اَسہِ نہ کوٚر نہٕ سرے زانٛہہ۔ یہِ کلمہٕ کیٛاہ چھُ اَسہِ وَنان؟ یہِ صاحبِ میلاد، أمۍ کۄس تعلیٖم دِژ، یہِ کۄس تعلیٖم ہٮ۪تھ آو؟ تاجدارن فرمو، دوٚپُن، کورِ مالیو، ما گٔژھِو غمگیٖن۔ کورِ مالٮ۪ن ہُنٛد مول حض چھُ پانے محمد رسول اللہ۔ انا ابو البنات۔ حضوٗرو فرمو، بہٕ چھُس کورِ مالٮ۪ن ہُنٛد مول۔ دِ پننہِ کورِ نظر، کم پلو لٲگِتھ چھِ نیران مارکیٹ۔ زانٛہہ چھُتھا ووٚنمُت أمِس کورِ، یہِ کُس لباس چھُتھ لوگمُت؟ ووٚنتھسا زانٛہہ، میانہِ کنہِ چھُے بِلا؟ ژٕ کیٛاہ دیٖن وَنان؟ حضور علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، ییٚمۍ ترٛٮ۪ن کورٮ۪ن کٔر پرورش۔ کٔژن؟ کیٛازِ کورٮ۪ن اوس یِوان ظُلم کرنہٕ، وٕنکٮ۪ن تہِ کورٮ۪ن سۭتۍ زیادتی۔ وٕنکٮ۪ن تہِ خاتوٗنن سۭتۍ زیادتی چھےٚ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، ییٚمۍ ترٛٮ۪ن کورٮ۪ن کیٛاہ کٔر؟ پرورش کٔر، پتہٕ دیُتنکھ حیا۔ کیٛاہ دیُتنکھ؟ دیندٲری دِژنکھ، حیا دیُتنکھ، پردٕ دیُتنکھ۔ امہِ پتہٕ گٔے بالینگ، پتہٕ کوٚرُن یِمن کورٮ۪ن کیٛاہ؟ نکاح۔ نکاح کوٚرُن۔ از چھُ عبایا تہِ آمُت، سُہ تہِ چھُ تیوٗت ٹایٹ، اللہ تعالیٰ دِیِن نجات، تمہِ کھۄتہٕ اوس بہتر میانہِ بیٚنہِ نہ لاگُن۔ عبایا مطلبٕے گوٚو، یہِ گوٚژھ روزُن اتھ منٛز کیٛاہ؟ کھُلہٕ ڈُلہٕ پابند، تاکہِ جسمٕکۍ تان گژھن نہٕ نظرِ یِنۍ۔ وقتہٕ کیو میانیو جوانو، تاجدارن فرمو، ییٚمۍ ترٛٮ۪ن کورٮ۪ن کیٛاہ کٔر؟ یہِ چھُسے بہٕ ژےٚ ونان، صاحبِ میلادن کۄس تعلیٖم چھِ دِژمٕژ۔ أسۍ کیٛاہ چھِ کران؟ اَسہِ لوٚگ صرف زوٗلُے یوت بس۔ یہ بھی کام ہے، چلو ٹھیک ہے، اچھا کام ہے، میں نہیں مخالفت کرتا۔ بہٕ چھُس دَپان، یہِ چھِ رٕژ کٲم، مگر یہِ تہِ وٕچھ، أمۍ کیٛاہ چھُ فرمومُت، أمۍ کۄس تعلیٖم چھِ اُمتس دِژمٕژ، أسۍ کیٛاہ چھِ کران؟ دوٚپُن، ترٛٮ۪ن کورٮ۪ن ییٚمۍ کیٛاہ کٔر؟ تعلیٖم دِژٕن، پرورش کٔرنس، حیا دیُتنس، پردٕ دیُتنس، امہِ پتہٕ کٔرٕن یہِ وِدا۔ کیٛاہ کٔرٕن؟ نکاح کوٚرنس پردٕ دٲری منٛز۔ أزیُک نکاح نہٕ کینٛہہ، أزیُک خاندر نہٕ کینٛہہ۔ نہ، نہ، نہ۔ یہِ خاندر تہِ گژھِ آسُن اعتدالس منٛز۔ سانٮ۪ن خاندرن منٛز چھِ تیٖژ فضوٗل خرچی، یتھ نہٕ کانٛہہ شُمارٕے چھُ۔ یتھ نہٕ کانٛہہ شُمارٕے چھُ، حد چھُنہٕ کِہیٖنۍ۔ ژھُن پتہٕ ڈسٹ بینن منٛز کھٮ۪ن چٮ۪ن، توٚمُل وٕچھ کوتاہ چھُ ژھٕنان رٔنِتھ۔ کیٛاہ ضروٗرت؟ اوس نہٕ ضروٗرت لِفاف تھاونُک کینٛہہ، مگر تھاوان۔ از چھُنہٕ لِفاف بغٲر بگنٕے۔ کیٛازِ 4 4 8 8 کوینٹل چھِ ماز مارٕنۍ، 10 10 کوینٹل چھِ ماز مارٕنۍ۔ کٔمۍ ووٚن؟ وازس چھُ یِوان گۄڈَے وننہٕ، دَزا 10 سِنۍ گژھنَے آسٕنۍ، 15 سِنۍ تھٲیزِ ژٕ آز۔ کیٛازِ؟ کرنا؟ کس نے بولا؟ پتہ نہیں۔ پتہ حضوٗرو فرمو، اتھ منٛز چھِ ولیمٕچ دعوت بہتریٖن دعوت۔ کران چھا؟ کتہِ چھُ نہٕ؟ کتہِ چھُ ولیمہ؟ تاجدارن دِژے تتھ پٮ۪ٹھ زور، دوٚپُن، اگر اکُے ژھاوٕلۍ پوٗت آسہِ، مٲرزن، ذبح کٔرزن، مگر ولیمہ کٔرزن۔ سنو! حضوٗرو فرمو، ییٚمۍ تِمن ترٛٮ۪ن کورٮ۪ن کیٛاہ کٔر؟ پرورش کٔر، ییٚمۍ ترٛٮ۪ن کورٮ۪ن دیُت حیا، پردٕ دیُتنکھ، امہِ پتہٕ کٔرِن وِدا، آنن میانہِ نبی علیہ السلام۔ دوٚپُن، قیامت کہِ دۄہ آسہِ یہِ کورِ مول ییٚمہِ آیہِ مےٚ سۭتۍ جنتس۔ انگُشتِ مبارک رلایہِ جناب نبی تاجدارن، یِمے رلایَن، دوٚپُن، ییٚمہِ آیہِ آسہِ مےٚ سۭتۍ جنتس یہِ کورِ مول۔ اللہ اللہ۔ حضرت علی کرم اللہ وجہ الکریم کرن بیان، دپان، مےٚ دِتُکھ اکہِ دۄہ سۄنہٕ سُنٛد کوٚر گفٹ۔ کیٛاہ دِتُکھ؟ کوٚر حض دِتُم گفٹ۔ مےٚ اوٚن یہِ سۄنہٕ سُنٛد کوٚر، یہِ دِتُم حضرت فاطمہ زہرا رضی اللہ عنہا۔ ییٚلہِ فاطمہ ہس دِتُن، أمۍ لوگ پننِس بازویہِ مبارکس۔ ییٚلہِ بازویہِ مبارکس لوگُن، اللہ اللہ، فرماوان نبی پاکن اوس عادت مبارکہ، ییٚلہِ یِم کُنہِ جایہِ نیران سفرس، یِم ٲسۍ ٲخرس پٮ۪ٹھ ہٮ۪وان اجازت حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ ییٚلہِ حضور اورٕ سفرٕ پٮ۪ٹھ واپس ٲسۍ یِوان، توٚتام ٲسۍ نہٕ کٲنٛسی سۭتۍ ملاقات کران، یوٚتام نہٕ ملاقات کرہن حضرت فاطمۃ الزہرا رضی اللہ عنہا۔ امہِ دۄہ تہِ آو نبی پاک علیہ السلام سفرٕ پٮ۪ٹھ واپس۔ حضور ژاے اندر، فاطمہن مُژروو دروازٕ۔ یُتھُے تاجدارس بازوی مبارکس پٮ۪ٹھ نظر پیٚیہِ، اتہِ وُچھُن سۄنہٕ سُنٛد کوٚر لٲگِتھ حضرت فاطمۃ الزہرا۔ دروازٕ پٮ۪ٹھے درٛاو واپس محمد رسول اللہ۔ فاطمہ گٔے حیران، دوٚپُن، اما کیٛاہ دلیل گٔے میٲنِس بابس؟ مےٚ ما چھُ بابہٕ گوٚمُت ناراض؟ فاطمہ لٔج ودنہِ، اوٚش لوٚگ ترٛاونہِ فاطمہ رضی اللہ عنہا۔ اورٕ آو حضرت علی کرم اللہ وجہہ الکریم، فاطمہ کیٛازِ چھکھ ودان، کیٛازِ چھکھ اوٚش ترٛاوان؟ دپان، اے علی، از نہ حض کٔر نہٕ میٲنۍ بابن مےٚ سۭتۍ کتھ کینٛہہ۔ سُہ اوس مےٚ نالہٕ متہِ رٹان، سُہ اوس مےٚ بوسہٕ دِوان، مگر از نہٕ نالہٕ موٚتُے تہٕ نہ رٔٹنس بوسے کوٚرُن۔ اما تیٚلہِ کیٛاہ؟ دوٚپنس، سُہ درٛاو دروازٕ پٮ۪ٹھے واپس، خبر مےٚ ما چھُ ناراض گوٚمُت تاجدار۔ اے علی، بہٕ کیٛاہ کرٕ؟ اے میانہِ سرتاج، بہٕ کیٛاہ کرٕ؟ علی المرتضیٰ ووٚتھُس، فاطمہ قرار کر، ٹھہراو کر، بہٕ دِمہٕ نظر جناب نبی تاجدارس نِش۔ علی المرتضیٰ گوٚو رسول تاجدارس، اتہِ وُچھُن تاجدار تہِ ودان، اوٚش ترٛاوان محمد رسول اللہ۔ اے نبی، کیٛاہ وجہ؟ ہورٕ چھے کوٗر ودان، حضرت فاطمہ رضی اللہ عنہا، یورٕ حض چھُکھ ژٕ ودان یا رسول اللہ، تُہۍ کیٛازِ چھِو ودان میانہِ نبی علیہ السلام؟ اے علی، مےٚ وُچھ فاطمہ سٕنٛدِس بازوی مبارکس منٛز سۄنہٕ سُنٛد کوٚر لٲگِتھ، توے چھُس ودان۔ وۄنۍ کیٛازِ چھُو ودان یا رسول اللہ؟ دپان، مےٚ پیٚیہِ پننہِ اُمت چہِ غریٖب کورِ یاد۔ مےٚ دوٚپ، ییٚلہِ تِم بوزن فاطمہن اوس سۄنہٕ سُنٛد کوٚر لوگمُت نٲلۍ، ہا پننِس بازوی مبارکس، تِم اُمت چہِ غریٖب کورِ کوٚت گژھن؟ تِم غریٖب کورِ کیٛاہ سونٛچن؟ دپان، میانہِ نبی، ژٕ وَن وۄنۍ، یہِ نہ حض چھُے نہٕ فاطمہن اوٚنمُت پانہٕ کینٛہہ، یہِ حض دیُتُکھ مے تحفہٕ یا رسول اللہ، مےٚ حض دِژے تٔمۍ سٕے۔ اورٕ آو علی المرتضیٰ واپس، دوٚپنس، فاطمہ چھیا خبر تاجدارن کیٛازِ چھے نہٕ کتھ کٔرمٕژ؟ کیٛاہ حض دلیل میانہِ علی؟ دوٚپنس، یُتھ ژےٚ سۄنہٕ سُنٛد کوٚر چھُتھ لوگمُت، توے چھُے تاجدار گوٚمُت ناراض۔ فاطمہن کوٚڑ امی ساتہٕ سۄنہٕ سُنٛد کوٚر نٮ۪بر۔ دوٚپُن، علی، مدینس منٛز وُچھُن ساروی کھۄتہٕ زیادٕ کُس چھُ غریٖب، یہِ دِ تٔمۍ سٕے، مےٚ چھَنہٕ تَمہِ چیٖزٕچ ضروٗرت، ییٚمہِ سۭتۍ میون بابہٕ مےٚ ناراض گژھِ۔ تاجدارن ییٚلہِ بوٗز فاطمہن کُن سُہ سۄنہٕ سُنٛد کوٚر، اورٕ آو محمد رسول اللہ، أمۍ رٔٹ پنٕنۍ کوٗر پننہِ سیٖنے مبارکس سۭتۍ، دوٚپنس، گوٚبُر میانیو، اللہ تعالیٰ چھُے فرماوان، بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقیٰ۔ ہیا میانیو جوانو، میانیو عزیزو، یا چھے تعلیم جناب رسول تاجدارن ہٕنٛز، یا چھے تعلیم جناب محمد رسول اللہ۔ تلا میلاد مناون والہِ میانہِ بایہِ، یہِ تہِ وُچھ تاجدارن کیٛاہ فرمووُے۔ دوٚپنَے، بچہِ گوٚو 10 وُہُر، اگر نہٕ نماز پری کینٛہہ، ژٔنٛڈ ہا لٲزٮ۪س، تاپھ ہا لٲزٮ۪س، مگر نماز پرنٲے۔ نماز کیٛازِ؟ اللہ تعالیٰ فرماوان، ان الصلاة تنہی عن الفحشاء والمنکر۔ یِہے نماز چھِ انسانس رُکاوان کمہِ نِش؟ صاحب میلاد سُنٛد پیغام۔ اور صاحب میلاد سُنٛد پیغام چھُ، دوٚپُن، اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، وبالوالدین، مٲلِس ماجہِ سۭتۍ کٔرِو۔ کُس چھُ کران؟ مٲلِس ہے کٔرٕکھ گریبانس تھپھ، دوٚپُس، "نیر ییٚتہِ۔" ماجہِ کٔرٕکھ گریبانس تھپھ، دوٚپُس، "ژےٚ چھے نہٕ وۄنۍ تگان میانہِ خاندارنہِ سۭتۍ کتھ کرٕنۍ، اس لیے ژٕ شوٗبکھ نہٕ وۄنۍ یتھ گرس منٛز کینٛہہ۔" گوٚبرا، بہٕ کوٚت گژھٕ؟ بہٕ کوٚت گژھٕ؟ بٔڑِتھ کوٚت گژھٕ؟ حضرت رسول کریم چھُ اکہِ دۄہ پننٮ۪ن صحابن منٛز بِہِتھ مسجد حرام کِس صحنس منٛز۔ باب السلام کِنۍ پیٚیہِ تاجدارس نظر۔ کمہِ کِنۍ؟ امہِ دروازٕ کِنۍ پیٚیَس نظر۔ اورٕ آیہِ اکھ بُڈٕ موجہ، اکھ خاتوٗنہ اکھ۔ تاجدارس ییٚلہِ نظر پیٚیہِ، حضور گٔے کھڑا۔ کیٛاہ گٔے؟ استقبال کرِ، ییٚمِس سٲرٕے کائنات کیٛاہ گژھان؟ استقبال خٲطرٕ کھڑا۔ ییٚمِس اللہ تعالیٰ ہن تھٲے 70,000 ملک شامس، یِم نبی سٕنٛدِس روضس پٮ۪ٹھ کیٛاہ پران؟ درود۔ تِمن 70,000 یی نہٕ قیامت کِس صُبحس تام دُبارٕ وٲرۍ کینٛہہ، صُبحس چھِ نٔے 70,000۔ یِم چھِ تاجدار سٕنٛدِس روضس پٮ۪ٹھ کیٛاہ پران؟ درود پران، ملک گژھان استقبالس، مگر تاجدار گژھان خاتوٗنہِ خٲطرٕ کیٛاہ؟ صحابہ گژھان حیران، دپان، اما تاجدار کیٛازِ گوٚو أمِس خاتوٗنہِ خٲطرٕ کھڑا؟ فرماوان، حضورو، بِچھو پنٕنۍ ردایہِ مبارک۔ کیٛاہ بِچھو؟ أمِس دوٚپُن، خاتوٗنہِ، ؤلِو تھٲیِو تشریٖف۔ یہِ بیٖٹھ، أمِس کوٚرُن ادب، احترام کوٚرنس، فرماوان، غذا اوٚنُن، یہِ دیُتنس۔ ییٚلہِ مۄکلٲوُن کھٮ۪تھ تناوُل کٔرِتھ، حضور علیہ السلامن کٔر رۄخصت، سۭتۍ درٛاو جناب محمد رسول اللہ۔ سوارِ پٮ۪ٹھ کھٲڑ نبی پاکن، اورٕ آو واپس، چشمانہِ مبارکو کِنۍ اوس وسان اوٚش۔ تاجدار علیہ السلام چھُ ودان، صحابو کوٚر سوال، ٹاٹھہِ نبی نہٕ، یہِ کۄس خاتوٗن ٲس، ییٚمۍ ژٕ ودنوونکھ، ییٚمۍ ژےٚ اوٚش ترٛاونوونکھ؟ دوٚپنکھ، میانیو یارو، پرزنٲوٕن نا، یہِ کۄس خاتوٗن ٲس؟ ٹاٹھہِ نبی نہٕ حض، اَسہِ نہ حض آیہِ نہٕ پہچان، یہِ کۄس خاتوٗن ٲس؟ حضورو فرمونکھ، یہِ گٔے میٲنۍ سۄ موج۔ یہِ چھِ میٲنۍ سۄ موج، ییٚمۍ مےٚ بچپنس منٛز دۄد چھُ دیُتمُت۔ یہِ گوٚو دۄد دِوان واجنہِ ماجہِ چھُ یوٗت ادب، یوٗت ادب، یوٗت احترام۔ وَن ییٚمِس ماجہِ ژٕ وۄنۍ زامتُے آسکھ، ییٚمہِ ماجہِ ژٕ وۄنۍ 9 رٮ۪تن پننہِ شِکمس منٛز پولمُت اوسُکھ۔ اللہ ییٚلہِ وۄنۍ ژٕ تھنہٕ پیوٚکھ، امہِ ساتن کۭتیاہ تکلیٖف چھِ أمِس ماجہِ، کوتاہ ایٖزا چھُ أمِس ماجہِ گژھان۔ اے میانیو جوانو، توے فرمووُے تاجدار علیہ الصلوۃ والسلامن، دوٚپنَے، مٲلۍ سُنٛد چھُ یکُے حق، ماجہِ ہٕنٛدۍ چھی ترٛےٚ حق برابر۔ اے میانیو جوانو، کیازِ؟ دوٚپنَے، ماجہِ چھنَے سختین پٮ۪ٹھ سختی تُجمٕژ۔ آ میانہِ بایا، میانہِ عزیزا، یِہوٚے موجا چھِ ناراض وٕنکٮ۪ن کِس بچس۔ میون بوے دپان، مولوی صٲبا، میانہِ خٲطرٕ کر تہٕ دعا، بہٕ گوٚژھُس روزدار، روزگر گوٚژھُم بنُن، روزگار گوٚژھُم بنُن۔ مےٚ دوٚپمَس، مےٚ متا وَن تہٕ گژھ، اگر گرِ موج چھے، أمِس ماجہِ رَٹہٕ کھۄر۔ دوٚپُن، موجی زُو ووٚنمَے، پنٕنۍ اَتھٕ تُل تھوٚد، میانہِ خٲطرٕ کر دعا، چون دعا کرِ نہٕ رد ذاتِ پاکہِ حضرتِ۔ اَسہِ چھِ موج تہِ ناراض، اَسہِ چھُ مول تہِ ناراض۔ صاحبِ میلاد چھُ دپان، ماجہِ ہٕنٛدٮ۪ن کھۄرن تلہٕ کنہِ چھُے جنت۔ الجنۃ تحت اقدام الامہات۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تلہٕ کنہِ چھُے۔ یہِ کٔمۍ فرموو؟ نبی پاکن، ییٚمۍ سُنٛد ژٕ میلاد چھُکھ مناوان۔ وۄنۍ اگر نہٕ ژےٚ أمۍ سُنٛد یہِ فرمان مونتھٕے، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت، پتہٕ کتھ لوٚگ میلاد؟ پتہٕ کتھ لوٚگ زوٗل کھالُن؟ پتہٕ کتھ لوٚگ جنڈٕ کھالُن؟ گۄڈٕ چھُنا وٕچھُن، مےٚ چھا مول موج؟ کٕہٕنۍ عبادت چھے نہٕ، نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج، کٕہٕنۍ عبادت چھے نہٕ توٚتام قٲبلِ قبوٗل، یوٚتام نہٕ مول موج رٲضۍ آسہِ۔ حضورو فرموو، یِمن کُن وٕچھنُے یوت چھے عبادت۔ کمن؟ ہے، اگرچہ یِم غلطی آسن، تمیُک سزا دی پانے، مگر ژےٚ دوٚپنے، نہ، نہ، ژٕ کٔرۍزِ نہٕ اُف تہِ کینٛہہ۔ تتٮ۪تھ کٔرۍزِ مٲلۍ سٕنٛز اطاعت تہٕ فرما بردٲری، ییٚتٮ۪تھ یہِ شریعت کٮ۪ن حدوٗدن تحت آسہِ۔ یہِ زن وَنی ژےٚ نٮ۪ماز چھے نہٕ پرنی، ژےٚ چھے نہٕ اتٮ۪تھ مٲلۍ سٕنٛز اطاعت کرٕنۍ۔ یہِ زن وَنی ژےٚ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن شراب چےٚ، اتٮ۪تھ چھنہٕ مٲلۍ سٕنٛز اطاعت۔ یہِ زن وَنی ژےٚ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن گۄناہ کر، اتٮ۪تھ چھنہٕ مٲلۍ سٕنٛز اطاعت۔ اطاعت چھِ کمن جاین؟ یِتھے پٲٹھۍ چھُ خانٛدارنہِ۔ خانٛدارنہِ وَنہِ پنُن خانٛدار، ژٕ لاگ ٹایٹ پلو، نہ، اطاعت چھس نہٕ کینٛہہ۔ خانٛدارنہِ وَنہِ خانٛدار، ژٕ چےٚ شراب، اللہ تعالیٰ بچٲیِن، اطاعت چھس نہٕ کینٛہہ۔ أمِس چھِ شریعت کٮ۪ن معاملن منٛز کٔمِس سۭتۍ کرٕنۍ اطاعت؟ خانٛدار سٕنٛز اطاعت۔ شریعت نٮ۪بر درٛاو، أمِس چھنہٕ اطاعت کینٛہہ۔ یِتھے پٲٹھۍ چھُ مٲلِس ماجہِ ہُنٛد۔ اگر شریعتس تحت یِم ٲسۍ، أمِس اطاعت أمِس پٮ۪ٹھ وٲجِب، ضروٗری۔ اگر یہِ شریعت نٮ۪بر درٛاو، مۄکلیو، أمِس چھنہٕ أمۍ سٕنٛز اطاعت تہٕ فرما بردٲری کرٕنۍ کینٛہہ۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بایو، اسہِ پزِ دُنیاہس منٛزٕے تاجدار علیہ الصلوۃ والسلامن ہُنٛد نقشِ قدم رٹُن۔ کیازِ حضوٗرن ہٕنٛدِ یِنہٕ برونٛٹھ اوس یِمن کورٮ۪ن سۭتۍ کیٛاہ یِوان کرنہٕ؟ ظُلم، زیادتی یِوان کرنہٕ۔ اِوٕن کہِ یِمن ٲسۍ زِندَے والان پوس، پتہٕ ٲسۍ یِمن زِندَے کران دفن۔ پتہٕ اگر کٲنٛسہِ خاندارنہِ خاندار مرِ ہے، تٔمِس اوس یِوان ؤریَس أکسٕے کمرس منٛز، أتی اوس آسان أمِس کھیوٚن، أتی اوس آسان أمِس چیوٚن، أتی اوس آسان أمِس پیشاب تہِ، تمام چیٖز۔ یہِ اوس أمِس سۭتۍ کیٛاہ یِوان؟ تاجدار علیہ السلام ییٚلہِ کائناتس آے، گۄڈٕنیُک نکاح کوٚرُن کٔمِس سۭتۍ؟ مۄنٛڈ خاتوٗن سۭتۍ۔ کیٛازِ؟ یِمن مۄنٛڈن دیُت تحفظ جناب نبی تاجدار۔ یِمن دیُت رسول کائناتن عزت تہٕ وقار۔ یۄس میٲنۍ بیٚنہِ آز بازرٕچ زیٖنت بنیمٕژ، أمِس گۄڈٕ پزِ أمِس وٕچھُن، مےٚ یہِ زندگی میلے، یہِ کٔہٕنٛدِ برکت میلے یم، مےٚ یہِ عزت میلیو، یہِ کمہِ برکت میلیو، مےٚ یہِ وقار میلیو، یہِ کٔہٕنٛدِ برکت میلیو۔ یہِ موج گٔژھ دۄہس راتس آسٕنۍ درود پران جناب محمد رسول اللہ۔ یہِ گژھِ ہا زیادٕ شُکران کرُن، یہِ گژھِ ہا زیادٕ زیادٕ عبادت کرٕنۍ۔ مگر أمِس میانہِ بیٚنہِ گوٚو مُشتٕے تاجدار، أمِس میانہِ بیٚنہِ گوٚو مُشتٕے خدا تہٕ خدایہِ سُنٛد رسول۔ اللہ تعالیٰ فرماوان، دپان یِمو ایذا دیُت خدایس تہٕ خدایہِ سٕنٛدِس رسولس، لعنہم اللہ فی الدنیا والآخرہ۔ دوٚپُن تِمن پٮ۪ٹھ چھِ لعنت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ وأعد لهم عذابا مهینا۔ عنقریب انہِ تِمن پروردگار دردناک عذاب۔ گوٚو، ییٚمۍ سُنٛد أسۍ میٖلاد چھِ مناوان، تٔمۍ چھِ اَسہِ کینٛہہ میسیج دِژمٕژ۔ أسۍ چھا سُہ برونٛٹھ کُن پکناوان کِنہٕ؟ تٔمۍ دوٚپ، رِشتہٕ تھٲیزیو قٲیِم۔ أسۍ چھِ ژھٕنان رِشتہٕ۔ تٔمۍ دوٚپ، ہمسایس سۭتۍ کٔرۍزیو رُت سلوٗک۔ اَسہِ کوٚر ہمسایہِ کورِنٕے سۭتۍ غلط، اللہ تعالیٰ بچٲیِن۔ کوٚر نا ہمساین 10 ؤرِش بٔچی سۭتۍ غلط؟ قرآن پرنہِ درٛاے، تلاوت کرنہِ درٛاے، ٹکرٲو نا ہمساین ہمسایہِ لڑکی، تان تھٲینس الگ الگ جاین ٹکرٲوِتھ۔ اما وۄنۍ کیٛاہ بھروسہٕ کرو أمِس ہمسایس پٮ۪ٹھ؟ یہِ اوس ہمساے، سایہِ اوس یہِ۔ مگر آز چھُنہٕ میون عزیز گرٕ ترٛاونہٕ خٲطرٕ تیار۔ ہمسایے تٔتی، دوٚپُن، أمِس پٮ۪ٹھ چھُم نہٕ رژھ تہِ بھروسہٕ۔ آز کٔرۍ ہمساین ہمسایس تٲویٖز۔ کٔرِن نا؟ مقبرن منٛز تٲویٖز، بکوچن منٛز تٲویٖز، کلہیرن منٛز تٲویٖز۔ یہِ کُس کران؟ کران ہمساے۔ یہِ کیٛاہ ترقی کرِ پتہٕ؟ یہِ کیٛاہ چھکہِ بہٕ چھُس دیندار؟ یہِ کیٛاہ چھکہِ بہٕ چھُس نبی تاجدارن ہُنٛد وفادار؟ کیسے ہو سکتا ہے؟ اسہِ تہِ چھِ معاملاتٕے صحیح۔ اسہِ دوٚپ ظٲہرا نمازٕے یٲژ چھِ دیٖن۔ اسہِ دوٚپ شاید چھِ نمازٕے یٲژ دیٖن، مگر اللہ تعالیٰ دپان نماز چھو عملن منٛز بٔڑ عبادت اکھ، عمل اکھ۔ نبی تاجدارن فرموو، یہِ چھُ بہتریٖن عمل۔ قیامت کہِ دۄہ ییٚلہِ عملن حساب لگہِ، گۄڈٕنِچ پرٛژھ گٲر گژھِ أتھۍ نمازِ متعلق، اس لیے ترٛٲوزیو نہٕ یہِ کینٛہہ۔ مگر یُتُے چھُنہٕ دیٖن کینٛہہ، ییٚمۍ نماز پٔر، ہمسایہِ سُنٛد آسن حق کھیوٚمُت۔ ییٚمِس کٲنٛسہِ رۄپیہِ لچھ وۄزُم دیُت، کوٚڑنس کیٛاہ حاجت؟ وُہٕرۍ دوٚپنس، بہٕ دِمے واپس۔ وۄنۍ ییٚلہِ وُہٕرۍ أمِس گوٚو، دپان چھُس، کیُتھ دارے؟ دپان چھُس، کیُتھ دارے؟ ژٕ کیٛاہ کرکھ؟ کیٛازِ أمِس چھُ تھوڑا بہت آسان ہاے ہیلو۔ یہِ چھُ أمِس دپان، نیر گژھ، کیٛاہ چھُے کرُن؟ کورٹس چھُیا گژھُن؟ گژھ۔ کیس چھا کرُن؟ گژھ۔ وَن کٔمِس چھُ؟ یہِ کیٛاہ چھُ کران؟ أمِس چھُ پتہ ظٲہرا، وَلہٕ مےٚ دمکوو یہِ، مےٚ کوٚر أمِس ہُہ تہٕ یہِ، مۄکلے کتھا، ظٲہرا مۄکلے کھیلٕے۔ أمۍ دوٚپُس، ہتو ییٚتہِ دِکھ نہٕ کینٛہہ، تتہِ کوٚت گژھکھ؟ تتہِ آسہِ اکھ اکھ انسان اجنیٖکی باپتھ ترسان، اجنیٖکی باپتھ۔ تتہِ دپہِ، واے خدایا، یہِ أڑ نیٖکی کیٛازِ چھنہٕ مےٚ؟ بہٕ گژھٕ ہا کوٚت؟ ییٚتہِ چھُنہ، ییٚلہِ نیٖٹ آسان، ایگزام آسان پاس کرُن، اتھ کیٛاہ آسان؟ اتھ چھُ اڑِ مارکس کیٛاہ؟ اگر 99% أمۍ آسن أنۍمٕتۍ کیٛاہ؟ مگر اوٚڑ پٔرسنٹ آسہِ أمِس کیٛاہ؟ ہو 99% چھَنہٕ۔ یہِ گوٚو دُنیٲوی۔ پتہٕ ییٚلہِ یہِ اورٕ واپس چھُ دَپان، مےٚ کٔر ییٖژ محنت، ییٖژ مشقت، یوٗت کوٚرُم جوکھُم، مگر اَڑِ نمبرٕ سۭتۍ گوس نہٕ کالِفاے۔ أڑ نیکی اگر نہٕ ژےٚ قیامت کہِ دۄہ ٲسٕے، یوم یفر المرء من اخیہ، ییٚمہِ دۄہ نہٕ بوے پرزنایہِ بٲیِس، و امہ و ابیہ، ییٚمہِ دۄہ نہٕ موج پرزنایہِ کورِ، ییٚمہِ دۄہ نہٕ مول پرزنایہِ نیٚچوِس۔ دَپان، اَتہِ آسن اَجہِ نیکی باپتھ ترسان۔ رب دَپٮ۪س، بہٕ ترٛاوٕ ژٕ جنتس، مگر أڑ نیکی چھے نہٕ کینٛہہ۔ یہِ منٛگہِ ہا کٲنٛسہِ، مگر دِیَس نہٕ کٕہٕنۍ۔ اَتہِ گژھِ کھڑا۔ اگر وۄنۍ جنتس ترٛووُکھ، دَپٮ۪س، ربا، کوٚت نیہان یہِ؟ رب دَپٮ۪س، یہِ ہسا چھُ جنتس۔ دَپٮ۪س، گۄڈٕ مۄکلٲوِن میون حساب۔ کُس حساب؟ أمۍ حض چھُ مےٚ دُنیاہس منٛز حق کھیوٚمُت۔ أمۍ چھُ مےٚ دُنیاہس منٛز۔ رب دَپہِ، دِیِو سا نظر۔ دَپان، ییٚلہِ أمِس نظر دِن، پروردگار دَپہِ، وَن سا، کھیوٚمُت چھُتا؟ آ۔ تُلِو سا یِم، اَتہِ ما چھُ رۄپیہِ؟ اَتہِ ما چھُ وۄنۍ لَچھ پَچھ؟ نہ۔ تُلِو سا یِم نیکی، ترٛٲیِو سا ییٚمِس۔ اگر نہٕ وۄنۍ نیکی ییٚمِس آسن، ییٚمہِ کھیوٚمُت آسہِ، ییٚمِس أمۍ کھیوٚمُت آسہِ، پتہٕ یی وننہٕ، وٕچھِو سا ییٚمِس کم گۄناہ، تِم تہِ تُلِو، تِم ترٛٲیِو ییٚمِس۔ اکھ گٔے پنٕنۍ، بیٚیہِ گٔے پتہٕ ہُمۍ سٕنٛدۍ۔ مۄکلایس نہٕ خۄداے۔ اس لیے گژھِ کھوژُن یِمن معاملاتن۔ نماز چھِ پوٚز اعلیٰ عبادت، مگر نمازِ سۭتۍ چھِ معاملات۔ معاملات ٲسی نہٕ صحیح، رٕژر اوسُے نہٕ، کردار اوسُے نہٕ، مۄکلے۔ حقوق اللہ چھُے رب دپان، یہِ چھُے میانہِ ذمہٕ۔ کٲنٛسہِ اگر نمازن منٛز کمی پیشی آسہِ، ممکن چھُ معاف ما کرٮ۪س کُس؟ سُہ چھُ ربس پانس تام۔ روزن منٛز اگر کمی پیشی آسٮ۪س، ترٛاونہِ چھنہٕ کینٛہہ، بہٕ چھُس دپان کمی پیشی۔ رب دپان، یہِ چھُ بندس تہٕ مےٚ درمیان۔ ممکن چھُ معاف کرٮ۪س، مگر حقوق العبادتس منٛز چھُے رب دپان، یہِ چھُے نہٕ مےٚ تہٕ ژےٚ کینٛہہ، یہِ چھُے أمِس بندس تہٕ ژےٚ۔ کری معاف تہٕ ٹھیٖک، کری نہٕ معاف، بہٕ بخشے نہٕ کینٛہہ۔ موج کری معاف تہٕ ٹھیٖک، کری نہٕ معاف، بہٕ بخشے نہٕ کینٛہہ۔ مول کری معاف تہٕ ٹھیٖک، کری نہٕ معاف، بہٕ بخشے نہٕ کینٛہہ۔ اس لیے میانیو جوانو، معاملات بنٲیِو دُنیاہس منٛز بہتر۔ یوٚت کال نہٕ معاملات سٲنۍ بہتر بنن، سٲنۍ دعا گژھن نہٕ قبول کینٛہہ، سانہِ نمازٕ گژھن نہٕ قبول کینٛہہ۔ ان اللہ لا یغیر ما بقوم، اللہ تعالیٰ دپان، بہٕ چھُس نہٕ تمہِ قومٕچ حالت توٚتام بدلاوان کینٛہہ، حتی یغیروا ما بانفسہم، یوٚتام نہٕ سُہ قوم پنٕنۍ حالت پانے بدلایہِ۔ جوانو، بدلُن چھُے ژےٚ، مولوی صٲبا، بدلُن چھُے ژےٚ۔ ییٚلہِ أسۍ بدلو، کائناتُک نظام بدلہِ پانے۔ أسۍ ونان اکھ أکِس، مگر پنُن پان گوٚمُت مٔشتٕے۔ بہٕ ونان ژےٚ، ژٕ ونان مےٚ، بہٕ ونان ہُمِس، یہِ ونان ییٚمِس، مگر کرنہٕ خٲطرٕ نہٕ تیار۔ سٲری ونان، ہے، خاندرن منٛز ہا گژھان بے فضوٗل خرچی، ہے، یوٗت پزِ ہا نہٕ کرُن۔ ییٚلہِ أمِس پنٕنۍ وٲرۍ واتن، یہِ دپان، اتہِ نے چلنٕے۔ یہِ چھُ دپان، اتہِ چھُنہٕ۔ ہے، ژٕے ہُمِس اوسُکھ ونان، تیٚلہِ کیٛازِ اوسُکھ ونان؟ اوے ووٚنمے، گۄڈٕ کر پنُن وجوٗد صحیح۔ علمدارن ووٚن، لا الہ الا اللہ صحیح کوٚرُم، وہی کوٚرُم پنُن پان۔ دوٚپُن، بہٕ درٛاس پننُے پان، پتہٕ کیٛاہ کرنہِ؟ صحیح، مےٚ دوٚپ، پانا گۄڈٕ پر واز کتھ؟ پننِسٕے پانس۔ دپان، ییٚلہِ مےٚ واز کوٚر پننِس وجوٗدس، پتہٕ کیٛاہ دوٚپ میٲنۍ علمدارن؟ دوٚپُن، وجوٗد ترٛٲوِتھ، ہاں، وجوٗد ترٛٲوِتھ موجوٗد سوٚرُم۔ دوٚپُن، وۄنۍ کٔر مےٚ وجوٗدس چھُٹی، وۄنۍ وٕچھُے نہٕ مےٚ بہٕ مۄٹیوسا کِنہٕ بہٕ تنیووُس۔ تیٚلہِ دوٚپُن، نفس اوس منٛگان ناٹہٕ کباب، مےٚ دوٚپمَس، کھیوٚن چھُے وۄپَل ہاکھ تہِ کھےٚ، کھیوٚن چھُے سٔتۍ پھوٚل تہِ کھےٚ، کھیوٚن چھُے گاسہٕ تہِ کھےٚ، میلی نہٕ کینٛہہ، کَٹ کَتھ کوٚرُکھ؟ اَسہِ ییٚلہِ یِہوٚے یَلہٕ ترٛوو۔ نفژی کوٚرُس أٹی أٹی، نفژی کوٚرُس پشیمان۔ نفس چھُے مدہوس ہانکل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ محبوب العالم سٕنٛدیو مُریٖدو، نظر کٔرِو میٲنۍ شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ تعالیٰ علیہ نہ کوٚر نہٕ خاندرے۔ نکاحٕے کوٚرُن، مگر نکاح نہ کرنہٕ باوجوٗد تہِ کوٚرُن نہٕ گۄناہ زانٛہہ۔ خیال ہے، یہِ کیٛاہ اوس؟ یہِ اوس نفس قابو۔ اَسہِ کوٚر نکاح تہِ، اَسہِ کوٚر نکاح کٔرِتھ تہِ گۄناہ، نکاح کٔرِتھ تہِ بے حیٲیی۔ کۭژاہ کورِ دپان، میون خاندار چھُ بیٚیِس سۭتۍ۔ کۭژاہ خاندارنہِ وژھٕ دوٚپُکھ، میون خاندار چھُ بیٚیِس سۭتۍ۔ کۭژاہ لڑکی آیہِ، کۭتیاہ تِم مرد آیہِ، یِمو دوٚپ، میٲنۍ گرٕ واجٮ۪ن ژٔج بیٚیِس سۭتۍ۔ کیٛازِ؟ نفس گوٚمُت غٲلب، نفسانیت گٔمٕژ غٲلب، شیطان گوٚمُت غٲلب، شیطانیت گٔمٕژ غٲلب۔ تیٚلہِ کیٛاہ کرٕ؟ ذِکرِ ہُنٛد پونۍ دیٖس لسیو توے۔ یتھ منٛز حض چھُ گۄنہٕکۍ خیال گژھان، امہِ موٗجوٗب ذِکِر چھنہٕ گژھان کینٛہہ، تلاوت چھنہٕ گژھان کینٛہہ، نماز چھنہٕ پرنہٕ یِوان کینٛہہ۔ یہِ بنیو مرد، یہِ گوٚو میانہِ جوانا سیاہ۔ تاجدارن فرمو، ییٚلہِ اکھ گۄناہ چھُ گژھان، یتھ چھُ پٮ۪وان کرٛہُن داغ۔ ییٚلہِ دوٚیِم چھُ گژھان، یتھ چھُ پٮ۪وان بیٛاکھ داغ۔ ییٚلہِ ترٛیٚیِم چھُ گژھان، یتھ چھُ پٮ۪وان بیٛاکھ داغ۔ یہِ چھُ وۄنۍ سیاہ بنان۔ وۄنۍ چھُنہٕ أمِس گۄناہ گۄناہ باسان کینٛہہ، وۄنۍ چھس نہٕ بے حیٲیی بے حیٲیی باسان کینٛہہ، بدکٲری بدکٲری باسان کینٛہہ۔ ہیا ولہٕ میانہِ جوانہٕ، یہِ سٲرٕے ظلمات، یہِ سورُے چیٖز کوٚر ختم جناب محمد رسول اللہ۔ ییٚلہِ کائناتس آو جناب نبی تاجدار علیہ الصلوۃ، توے چھُ صوت الاولیاء کران تۄہہِ مؤدبانہ گُزٲرِش، پننٮ۪ن علاقن منٛز کھوٗلتو یوٗنٹ۔ ییٚتہِ چھُ میون